Assalamu alaikum, welcome to the YouTube channel pet yasana chu desi zaika with insha video start karne brunt agar iti san channel pet nai chu channel ke jo subscribe to video vise and same barabar aaj bana ba ek khas recipe to karo start at khatre ch is boneless chicken nimut to ye ch is asal point grind karun to hi ke vichit yu kor is asal point grind وۄنۍ کرو أسۍ یتھ منٛز بٔڑ ٲل ایڈ بیٚیہِ کرو نوٗن چمچہٕ اکھ لیدرِ چمچہٕ اکھ تہٕ مرژانٛگن چمچہٕ اکھ سٲری مسالہٕ چھِ وۄنۍ أسۍ اصل پٲٹھۍ مِکس کرٕنۍ مسالہٕ گوٚو اصل پٲٹھۍ مِکس وۄنۍ کڑو أسۍ أکِس بانس منٛز یہِ نٮ۪بر وۄنۍ بناوو أسۍ ییٚتٮ۪ن یِمن چِکن بالز سٲنۍ چِکن بالٕز چھِ بِلکُل تیار ییٚتٮ۪ن نیوٗ وۄنۍ اَسہِ بانہٕ اَکھ اَتھ منٛز ترٛوو أسۍ آب آب گرم گٔژھِتھ چھِ اَتھ منٛز لیدرِ چَمچہٕ زٕ ترٛاوٕنۍ نُن چَمچہٕ زٕ پٮ۪ٹھ تھوٚو وۄنۍ أسۍ ٹھانٛڈ ییٖتِس کالَس اَتھ گرٛٮ۪کھ یی تُہۍ ہیٚکِو وٕچھِتھ اَتھ آیہِ گرٛٮ۪کھ اَصٕل پٲٹھۍ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز چِکن بالٕز بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن فُڈ کَلَر اَکھ چَمچہٕ پٮ۪ٹھ تھوٚو أسۍ لِڈ لگ بگ 15 مِنٹَن یَپٲرۍ نی أسۍ گَنٛڈٕ ترٛےٚ نیٖلۍ مَرژانٛگَن زٕ تہٕ کیپسِکَم اَکھ گَنٛڈَس بَناوو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز نیٖلۍ مَرژانٛگَن چھِ یِمَن تہِ کَرو أسۍ نیُک نیُک کیپسِکَم اَتھ تہِ کَرو أسۍ نیُک نیُک تُہۍ ہیٚکِو وٕچھِتھ رِستَن لوٚگ اَصٕل پٲٹھۍ پھٕکَر وۄنۍ والہوکھ أسۍ یِم بۄن وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ کَڑٲے اَتھ منٛز ترٛاوو أسۍ تیٖل تیٖل گرم گٔژھِتھ چھِ أسۍ اَتھ منٛز ترٛاوُن گَنٛڈٕ گَنٛڈٕ چھِ أسۍ اَصٕل پٲٹھۍ فرٛاے کَرُن تُہۍ ہیٚکِو وٕچھِتھ گَنٛڈٕ گوٚو اَصٕل پٲٹھۍ فرٛاے وۄنۍ ترٛاوو أسۍ اَتھ منٛز نیٖلۍ مَرژانٛگَن تہٕ کیپسِکَم تہٕ یِم تہِ کَرہوکھ أسۍ ہلکہٕ فرٛاے ہلکہٕ فرٛاے گٔژھِتھ ترٛاوو أسۍ اَتھ منٛز کیٚنٛہہ چِکَن سٹاک تہٕ بیٚیہِ کیٚنٛہہ مَصالہٕ لیدٕر مَرژانٛگَن سبٕز ٲل بٔڑ ٲل تہٕ دالچیٖن یِمَن اوس اَسہِ ژیٹھ تھوٚمُت دِتھ بیٚیہِ ترٛاوو أسۍ گَرم مَصالا بٲدیان پاوڈَر چَمچہٕ اَکھ تہٕ یِم سٲری مَصالہٕ کَرہوکھ أسۍ اَصٕل پٲٹھۍ مِکٕس وۄنۍ ترٛاوو أسۍ اَتھ منٛز چِکَن بالٕز تہٕ یِم کَرہوکھ أسۍ ہلکہٕ فرٛاے چِکَن بالٕز گٔے ہلکہٕ فرٛاے تہٕ وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ چِکَن سٹاک وۄنۍ تھوٚو أسۍ اَتھ پٮ۪ٹھٕ لِڈ 15 مِنٹَن ییٖتِس کالَس یہِ اَصٕل پٲٹھۍ کُک گژھِ 15 مِنٹہِ بعد تُہۍ ہیٚکِو وٕچھِتھ یِم چھِ اَصٕل پٲٹھۍ کُک گٔمٕتۍ اَتھ ترٛاوو وۄنۍ پٮ۪ٹھٕ مٮ۪تھ سٲنۍ ریسِپی چھِ بِلکُل تیار فرٛٮ۪نٛڈٕس اگر تُہۍ سٲنۍ ریسِپی پَسنٛد آسِوٕ آمٕژ چَنَل کٔرۍزیو سَبسکرٛایب تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک اللہ حافِظ